اللہ تعالیٰ کٔرنو۔ السلام علیکم۔ اللہ تعالیٰ کٔرنو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ ہسا چھَس وَنان یِمَن مولوِیَن، وۄنۍ کۭتیٛاہَن ہُنٛد کَرِ اِنسان، کٕمَن کۭتیٛاہَن پَرِ اِنسان واز؟ یِمَن مولوِیَن تہِ کٔرِن خۄدا رحم، پنٛنِس پانَس مہٕ ٲسِو لۄژَر تُلان کینٛہہ۔ اگر کٲنٛسہِ مولوِس چھِ کُنہِ اَندٕ بد ادبی گژھان، بے ادبی، تٔمِس چھےٚ پَتہٕ کانٛہہ مال ترٛاوان نٲلۍ۔ پَتہٕ چھِ سٲری مولوی تٔتھۍ کُن سَنان۔ مگر تِم تہِ چھِ مولوی، یِمَن اللہ تعالیٰ ہَن عزت دیُتمُت، حوصلہٕ دیُتمُت چھُ۔ اگر کُنہِ جایہِ چھُ تقریٖر کَران، اگر کُنہِ جایہِ جمعہ دۄہ چھُ واز پَران، وۄنۍ کَتہِ گٔیے تُہٕنٛزو کَتھو سۭتۍ ہدایت لوٗکَن؟ وۄنۍ کَتہِ گٔیے لوٗکَن تُہٕنٛدِ سۭتۍ ہدایت؟ تۄہہِ کَریوا تِم مسلہٕ حل؟ تُہۍ واژو زیارتَن پٮ۪ٹھ۔ تٔہر مسے کٔڑِو۔ یہِ چھَس بہٕ یِمَن مولوِیَن وَنان، اگر اَکھ چھِ غلطی کَران، یِتھ پٲٹھۍ دیٖنہٕ خٲطرٕ چھِ کانٛہہ کَران غلطی، سُہ چھُ گژھان سورُے دیٖنٕے تَتھ منٛز۔ مگر خۄدا بَچٲیِن، دیٖنَس کٔرِن رٲچھ اللہ تعالیٰ، بیٚیہِ کٔرِن تِمَن مولوِیَن ہدایت، یِمَن بِچارٮ۪ن کَمَے ہدایت چھُ گوٚمُت، تِمَن تہِ کٔرۍتَن ہدایت خۄدا۔ سٲری مہٕ بٔنِو پاگل کینٛہہ۔ تۄہہِ چھُو پانَس لَگان پَتہ، اگر کٲنٛسہِ مولوِس پٔرِتھ گژھِ پَتہٕ کٲنٛسہِ ہٕنٛزِ کَتھِ چھِنہ وَنان سُہ اَن پَرَس کَران شکایت، تُہۍ چھُو پٔرۍوٕنۍ، تۄہہِ پَزیو نہٕ غلطی کَرٕنۍ کینٛہہ۔ ییٚلہِ تۄہہِ جمعہ دۄہ چھُ آسان واز پَرُن، تُہۍ ٲسۍزیو ترٛیٚیہِ پھِرِ سونٛچان، اَسہِ گٔژھ نہٕ غلطی گژھٕنۍ کُنہِ اَندٕ۔ بہٕ زانَن سُہ مولوِیا، ییٚمہِ سٕنٛدِ سۭتۍ گامَس ہدایت گژھِ۔ بہٕ زانہٕ تٔمِس مولوی سٕنٛز ہدایت، بہٕ دَپہٕ، نہ، یہِ چھُ کینٛہہ۔ یُس اَصٕل کَتھ کَرِ، تُلوٗنی کَتھ کَرِ، یَتھ وَزَن آسہِ، یَتھ کَتھِ عزت آسہِ۔ وارٕ چَپارٕ کَتھ ٲسۍزیو نہٕ کَران کینٛہہ، یِمَن نہٕ تُلوٗنی آسہِ نہٕ کینٛہہ، یِمَن نہٕ عزتھٕے آسہِ نہٕ۔ اگر تُہۍ جمعہ دۄہ چھُو واز پَران، وۄنۍ کَتہِ گٔیہ کٔشیٖرِ ہدایت، وۄنۍ کَتہِ گٔیے نٮ۪تھ نَے زَنٮ۪ن ہدایت، وۄنۍ کَتہِ گٔیے پاگلَن ہدایت؟ تُہۍ واژو اَستانَن پٮ۪ٹھ۔ اَستانَن نہٕ خدمت کَرو، اَدٕ کُس کَرِ؟ تِم چھِنہ بُزرٕگ۔ اَستانَن چھِنہ اَسہِ شمع زالُن، اَستانَن چھِنہ اَسہِ لایٹ تھاوٕنۍ۔ اگر تۄہہِ، مےٚ چھِ پَتہ تُہۍ ؤنِو اورٕ، یِمَن چھِ پَنُن گاش، مگر یہِ چھِ پٔزۍ پٲٹھۍ، اَستانَن چھِ پَنُن گاش، مگر لوٗکَن چھُ تھوٚکمُت۔ یِمَن بے خبرَن چھُ تھوٚکمُت۔ یِمَن اَن پَرَن، یِم اَن پَرَن چھِ دِوان یِم پَم، یِمَن چھُ تھوٚکمُت۔ یِمَن چھُ تھوٚکمُت یِم غلط کَتھٕ وَنَن۔ یِمَن چھُ تھوٚکمُت یِم نہٕ، یہِ چھَنہٕ، خۄدایَن چھَنہٕ سورُے لیوٚکھمُت قرآنَس منٛز کِہیٖنۍ۔ وۄنۍ کٔرِو ہُہ، یہِ چھُ تۄہہِ پَنُن تربیت۔ اگر تُہۍ مالٮ۪ن ماجٮ۪ن خدمت کٔرِو، عزت کٔرِو، سُہ کوٗتاہ رونقی چھُ۔ اگر تُہۍ نٮ۪ماز پٔرِو، کٲنٛسہِ ؤنِو، غلط چھُ کُنہِ جایہِ گژھان، تَتھ جایہِ ؤنِو، نہ، یہِ مہٕ کٔرِو، تَتھ جایہِ چھِو تُہۍ کھۄژان، اَسہِ ما نِن جیل۔ مگر یہِ چھُنہٕ تُہۍ کھۄژان کِہیٖنۍ، اَسہِ اَستانَس پٮ۪ٹھ ما تُلہِ کانٛہہ ٹیپِنٛگ۔ وۄنۍ لٔگِو تۄہہِ اَستانَے مگر۔ اورٕ آوٕ تۄہہِ سٲرسٕے مولوِیو تۄہہِ کٔرِتھ، وۄنۍ لٔگِو تُہۍ اَستانَن مگر۔ بہٕ چھَس نہٕ سارنٕے مولوِیَن ہٕنٛز ناو وَنان۔ مگر اَستانُک کیٛاہ کوٚرہا تۄہہِ؟ وَن سا، اَکھ چھُنہٕ تۄہہِ کوٚرمُت یِمو ہوٗنیو کیٛاہ تام، بیٚیہِ چھُوا تۄہہِ کوٚرمُت یِمو بِلیو کیٛاہ تام، بِلیو برٛاریو۔ بیٚیہِ چھُوا تۄہہِ کوٚرمُت بِچاریو کٕمو نۄقصان اوٚر وَننَس پٮ۪ٹھ۔ اگر تُہۍ جمعہ دۄہ چھِو واز پَران، تُہۍ پٔرِو سُہ واز یُس جٲیِز آسہِ۔ تُہۍ مہٕ وٲتِو اَستانَن پٮ۪ٹھ، اَستانَس چھَس بہٕ خدمت کَران۔ اَستانَس چھِ مےٚ لَمپ لاگٕنۍ مےٚ، اَستانَس چھِ مےٚ واتُن مےٚ۔ مگر مےٚ کَمہِ باپَتھ چھَس واتان؟ مےٚ چھُ خۄدایَن گاش دیُتمُت، مےٚ چھِ پَتہ اَستانَس چھُ گاش، مگر اَسہِ چھِ اَستانَس لَمپ لاگُن اَمہِ موٗجوٗب، ژیٖرۍ سُلہِ ژیٖرۍ روزِ تَتھ ژونٛگ دَزوُن۔ کیٛازِ تُہی پاگل گٔژھِو نہٕ توکُن تھۄکھ دِنۍ دٔرِتھ کہِ بہٕ چھَس نہٕ غلط کَران کینٛہہ، نہ کَرٕ غلط۔ میٛٲنِس ویٖڈیوَس دیٖزیو مدد، میٛٲنِس ویٖڈیوَس واتنٲیزیو یِمَن مولوِیَن نِش، یِم پاگل کَتھٕ چھِ کَران۔ ییٚتہِ ہسا اوسُکھ پوٚرمُت واز، اَکھ گژھِ نہٕ توٚمُل یہِ تٔہر کَرٕنۍ کینٛہہ، بیٚیہِ گژھِ نہٕ یہِ کَرُن کینٛہہ، بیٚیہِ گژھِ نہٕ شمع تہٕ لَمپ زالٕنۍ اَستانَس منٛز کینٛہہ۔ اَدٕ کَتہِ زالو؟ وۄنۍ اَسہِ کَتہِ گژھِ فری پاور گورمٮ۪نٛٹَن، أسۍ لاگہو اَستانَن پاور۔ مگر مےٚ چھُ ووٚنمُت لٲن میٖنَن، مےٚ مہٕ لٲگِو گَرِ لَمپ کینٛہہ، مےٚ تھٲیِو اَستانَس منٛز لَمپ دَزوُن، کیٛازِکہِ خبر پاگل ما دِیہِ اوکُن تھۄکھ دٔرِتھ۔ نَتہٕ چھِ اَسہِ کَم گۄناہ گٔمٕتۍ، نَتہٕ چھِ کَم گٔمٕتۍ أسۍ گۄناہَن منٛز۔ یِمَن مولوِیَن ؤنِو، پاگل کَتھ مہٕ کٔرِو کینٛہہ، سُے کَتھ کٔرِو، پانَس مہٕ کھٲلِو جُنجوٗرۍ کینٛہہ۔ اگر تۄہہِ یوٗت چھُ جانہِ منَس پٮ۪ٹھ آمُت، ہوٚکہِ چھُ بارہمولہ کٔدٕل، تَتہِ چھُ وٕنہِ آب، تٔتی شیٖرِو پَنُن پان دٔریابَس۔ مگر پامَن منٛز مہٕ تھٲیِو کینٛہہ۔ مےٚ چھِ پَتہ، بہٕ گٔیَس اَکہِ دۄہ أکِس مولوِیَس نِش، مےٚ اوس درٛامُت پھٮ۪پھُر۔ پَتہٕ گٔیَس بہٕ تٔمِس نِش، مےٚ دوٚپمَس، مےٚ ہسا چھُ پھٮ۪پھُر درٛامُت، مےٚ دِکھا اَتھ پھۄکھ، یَتھ ترٛیشہِ بٲتلہِ دِ مےٚ پھۄکھ۔ پَتہٕ تھوٚوُن اَتھٕ دۄل۔ بٔڑِس بٕتھِس کیٛاہ کَرِ اَتھٕ دۄل تھاوُن؟ یِمَے پَرنا واز۔ یِم کیٛاہ واز پَرن؟ اللہ تعالیٰ کٔرِنَکھ ہدایت۔ یِمَن کیٛازِ لَگہِ ژھانٛپھ أچھَن؟ ییٚمۍ نہٕ کٲنٛسہِ یتیٖم سُنٛد دِل اوٚن انجام، سُہ کیٛاہ کَرِ واز پَرِ؟ سُہ کیٛاہ کَرِ اَستانَن قدٕر؟ اَسہِ چھَنہٕ اَستانَس نٮ۪مُن کینٛہہ، مگر اَستانَس چھِ اَسہِ قدٕر کَرٕنۍ۔ بُزرگَن چھِ اَسہِ عزت کَرُن۔ تیٚلہِ چھِ مخدوٗم صٲب، تَتہِ چھِنہ تِم چیلہٕ تَتھ خدمت کَران، ڈُوان ڈالان۔ ییٚلہِ نہٕ تِم تَتھ خدمت کَرَن، تیٚلہِ کُس کَرٮ۪س؟ تَتہِ تہِ چھِ لامپہٕ دَزان۔ دستگیٖر صٲبنہِ تَتہِ چھِنہ لامپہٕ دَزان۔ مخدوٗم صٲبنہِ تَتہِ چھِنہ لامپہٕ دَزان۔ ییٚتہِ ریٖشی صٲبنہِ تَتہِ چھِنہ لامپہٕ دَزان۔ اَمہٕ صٲبَس تَتھ چھِنہ لامپہٕ دَزان۔ اَدٕ طہر چھِنہ نِنۍ۔ أمِس مولوِیَس ؤنۍ زِ، ژٕ کھےٚ سورُے پانَس، ژےٚ وَنی نہٕ کانٛہہ، ژٕ دِ کٲنٛسہِ، مگر بہٕ چھَس وَنان، بہٕ کَرٕ طہر تہِ اِنشاء اللہ، مےٚ یہِ آسہِ واتان خۄدایَس نزدیٖک، مےٚ کَرِ خۄدا سبب، مےٚ بَنایہِ خۄدا بادشاہ۔ بہٕ دِمہٕ طہر تہِ، بہٕ کَرٕ قہوٕ تہِ، بہٕ دِمہٕ سورُے کینٛہہ پنٛنہِ دِل کہِ رضا موٗجوٗب، خۄداے سٕنٛدِ رضا موٗجوٗب۔ خۄدا گژھٮ۪م رٲضۍ روزُن۔ بہٕ ٲسٕس نہٕ بیکل کَتھ گژھٕ نہٕ کَرٕنۍ، بہٕ تھاوٕ گَرِ اَکُے لَمپ، اوٚڑُے لَمپ، بہٕ تھاوٕ شمع دَزوُن۔ بہٕ تھاوٕ اَستانَس شمع دَزوُن، بہٕ تھاوٕ تَتہِ لَمپ دَزوُن، اِنشاء اللہ۔ یَتھ اَستانَس بہٕ واتہٕ، تَتھ کَرٕ بہٕ خدمت۔ مگر اَنہِ گوٚٹ تھاوٕ نہٕ کینٛہہ۔ اَسہِ اَنہِ گوٚٹ کوٚر، تۄہہِ نہ چھُو نہٕ گَرَن آسان کُنہِ ساتہٕ أچھَن گاش کینٛہہ، تۄہہِ چھُو نہ أچھَن، تۄہہِ کیٛاہ باسیو کٲنٛسہِ ہُنٛد؟ ہے، وۄنۍ مہٕ کٔرِو ہُہ کینٛہہ، تۄہہِ مولوِیو تُلوٕ بیٚیَن مولوِیَن تہِ پھَکھ، وۄژاٹھ مہٕ پھیلٲیِو کینٛہہ، پھَکھ مہٕ پھیلٲیِو کینٛہہ۔ تُہۍ کیٛازِ کٔرِو سٲری پاگل؟ اگر پاگل چھِو گٔمٕتۍ، خودکُشی کٔرِو کُنہِ جایہِ۔ بہٕ چھُس نہٕ وَنان خودکُشی چھُ تۄہہِ حق کَرُن۔ مےٚ یہِ ؤنِو، بہٕ دِمو دَکہٕ۔ أتہِ گٔژھِو آبَس منٛز۔ وۄنۍ نہٕ کُنے، وۄنۍ گوٚو نہٕ تُہٕنٛدِ سۭتۍ کٕہٕنۍ، سُہ درٛاو نہٕ، تُہۍ لٲگِو بدل بدل کَتھٕ وَننہِ۔ نَتہٕ کٔمۍ نیوٗ، نَتہٕ کُس سۄچھا کَرٮ۪کھ، نِیَکھ اَستانَن منٛز طہر۔ تِم طہرِ تہِ کھیٚیَکھ، تِم یِم بٲگراوان اوس اِنسان ہدیہِ، تِم تہِ بٲگرایہِ، تِم تہِ کھیٚیَکھ۔ تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ طہر تہِ چھِ اَسہِ دِنۍ، ییٚمِس کَرٕنۍ آسہِ طہر، تِم تہِ مۄکلٲیِو تۄہہِ۔ اہلِ حدیث والیو ساروِیو، طہر مہٕ کٔرِو، ہُم مہٕ کٔرِو، یہِ مہٕ کٔرِو، یوٚتام مُسرنٮ۪ن وۄژاٹھ ووت گرن منٛز، یوٚتام سٲری بٮ۪مارن منٛز گٔے۔ ہدیہِ چھِ واتان پرٛٮ۪تھ کٲنٛسہِ، پننہِ جانہٕ خٲطرٕ چھِ کینٛہہ نتہٕ کینٛہہ آسان دیُن۔ وۄنۍ ییٚلہِ نہٕ بٲگراونہٕ کِہیٖنۍ، غریٖب سٕے کٔرۍتن مدد۔ تُہۍ تہِ چھُ گورمٮ۪نٛٹ لوگمُت۔ ییٚلہِ تہِ گورمٮ۪نٛٹ گژھِ اَگادِ کٲنٛسہِ، تیٚلہِ گژھٮ۪س بھرپوٗر۔ ییٚلہِ کٲنٛسہِ نار لَگٮ۪س، تیٚلہِ لَگٮ۪س أکِس ساتہٕ۔ کیٛاہ گوٚو؟ مولوِیو، اللہ تعالیٰ کٔرنو ہدایت۔ سٲری مولوِیو مہٕ کٔرِو خراب کینٛہہ، سارنٕے ہُنٛد اقرار مہٕ کٔرِو خراب۔ تۄہہِ چھُو دیٖن، تۄہہِ چھُو پوٚرمُت۔ پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن کٔرِو خدمت، پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن کٔرِو احترام۔ وٕنۍ کَتہِ گٔیے تُہٕنٛدِ سۭتۍ کانٛہہ سُدھریٛاو؟ تُہۍ واژو اَستانَن پٮ۪ٹھ۔ اَستانَن ہُنٛد ناو مہٕ ہیٚیِو کینٛہہ، بے زبانَن ہُنٛد ناو مہٕ ہیٚیِو کینٛہہ۔ ہوٗنِس چھِ اَسہِ فرض واتُن بَتہٕ میوٚنٛڈ دیُن۔ بوٗزتھا؟ ییٚمہِ کھۄتہٕ أسۍ اِنسان رَچھو نا، تَمہِ کھۄتہٕ چھُ ہوٗنٕے رَچھُن۔ ییٚمہِ کھۄتہٕ بہٕ اِنسان رَچھٕ نا، تَمہِ کھۄتہٕ چھُ مےٚ جانوَرٕے رَچھُن۔ ہُہ کیٛاہ چھُ جانوَر؟ بہٕ ہاوَے ژےٚ جانوَر۔ بہٕ ترٛاوَے ژےٚ ویٖڈیو تہِ یِمَن جانوَرَن ہُنٛد۔ یِم چھِ اِنسانَن ہٕنٛدِ کھۄتہٕ اَصٕل۔ تۄہہِ ہِوٮ۪ن پاگلَن ہٕنٛدِ کھۄتہٕ چھِ أرۍ یِم اِنسان، یِم جانوَر۔ تۄہہِ کیٛاہ کوٚرہو اَستانو تہٕ جانوَرو؟ طہر چھِ آسان کَرٕنۍ، طہر تہِ کٔرِو، نیاز تہِ چھِ آسان کَرُن۔ یِم نیاز کٔرِکھ بنٛد، تَنہٕ پٮ۪ٹھ گٔے اَنہِ لوٗٹی، تَنہٕ پٮ۪ٹھ گٔے جانَن پٮ۪ٹھ وٲتۍ خطرٕ، تَنہٕ پٮ۪ٹھ سیٚدے بٮ۪مارِ، تَنہٕ پٮ۪ٹھ سیٚدے دٲدۍ۔ تۄہے مولوِیَن چھا گرٕ بَرُن؟ پاگل مولوِیَن۔ اللہ تعالیٰ کٔرِنو ہدایت۔ سارنٕے ہُنٛد مولوِیَن ہُنٛد ناو مہٕ کٔرِو خراب کینٛہہ۔